زوٚتامَتھ پارٹی روزے آیہِ تَتھ منٛز۔ چلو اسرار، ژےٚ چھُے مُبارک، اسرار تہِ چھُ آمُت آز۔ For what value of lambda is the function defined by this continuous at x is equal to 0? بیٹا، تۄہہِ روٗزوٕ وۄنۍ کنٹِنیوٹی ہٕنٛز ڈیفِنِشن یاد، ہاں؟ ییٚمہِ ساتہٕ لِمِٹ آف the function آسہِ برابر آسان ویلیو آف the function, تَمہِ ساتہٕ وَنو تَتھ پوینٹس پٮ۪ٹھ چھُ فنکشن کنٹِنیوس۔ تہٕ سِمِلرلی چھُ اَسہِ تَمے حِساب چھُ اَسہِ کوسچن اکھ ییٚتٮ۪تھ، given f of x, given function f of x is equal to lambda x square minus 2x if x is less than or equal to 0, and it is 4x plus 1 if x is greater than 0. اَسہِ چھُ اورَے دِتھ is، یہِ چھُ اورَے دِتھ کنٹِنیوس۔ کیٛاہ چھُ دِتھ؟ شاباش، continuous at x is equal to 0۔ شاباش۔ اَسہِ چھُ وَنُن تیٚلہِ کیٛاہ آسہِ ویلیو لیمڈاہَس؟ ییٚلہِ کنٹِنیوس چھِ، تیٚلہِ وَنہٕ نا بہٕ دیرفور، شاباش، left hand limit. Left hand limit کیٛاہ یی؟ X goes to 0 minus f of x، شاباش، is equal to limit x goes to 0 plus f of x is equal to value of the function f of 0۔ کیٛازِ؟ یہِ چھُ اورَے وَنان، یہِ چھُ continuous at x is equal to، گوٚو یہِ کَرِ تیٚلہِ definition satisfy. Left hand limit آسہِ برابر رایٹ ہینڈ لِمِٹَس، سُہ آسہِ ویلیو آف the function. گوٚو بیٹا کلیئر؟ وٕچھ سا، وۄنۍ چھُ ییٚتٮ۪تھ، مےٚ ووٚن راتھ تہِ، x goes to 0 minus means 0 is slightly less than 0۔ تیٚلہِ کَس فنکشن کَرِ یہِ سیٹِسفاے، یہِ اکھ کِنہٕ یہِ اکھ؟ شاباش، یہِ کَرِ گۄڈٕنِچ اکھ، because x is less than here 0۔ تیٚلہِ لیکھٕ بہٕ لِمِٹ، شاباش، x goes to 0، limit x goes to 0 minus یا 0 لیکھتس، f of x، سُہ کیٛاہ چھُ؟ شاباش، lambda into x square minus 2x۔ Good. Lambda into x square minus 2x is equal to lambda into limit x goes to، شاباش، 0 plus, limit x goes to 0 plus۔ وٕنکیٚن چھِ 0 plus means slightly greater than 0۔ Good. 4x plus 1 تہٕ is equal to f of 0، is equal to f of 0۔ So that means ییٚلہِ is equal to f of 0 چھُ، that means f of 0 کیٛاہ یی؟ گوٚو equal to 0 چھُ یَتھ پٮ۪ٹھ، سُہ یی یَتھ پٮ۪ٹھ، لیمڈا انٹو، شاباش، 0 ماینس 0۔ اوکے بیٹا؟ گُڈ۔ تہٕ اَسہِ چھُ وَنُن what will be the value of lambda? What will be the value of lambda? Good. اَسہِ چھُ ویلیو آف لیمڈا کَرُن۔ Wait 1 second. وۄنۍ کرو أسۍ پُٹ یِم values. Limit x goes to 0 چھُنہ، أسۍ دِمو x بدلہٕ 0 ترٛیٚشوٕنی کنڈِشنن منٛز۔ مگر ییٚتٮ۪تھ چھِ تھوڑا کنفیوٗجن یَتھ۔ اگر أسۍ x is equal to 0 دِمو ییٚتٮ۪تھ، تیٚلہِ ما بَنہِ یہِ لیفٹ ہینڈ سایڈ، یُس لیفٹ ہینڈ لِمِٹ، یہِ ما بَنہِ سورُے 0؟ کیٛاہ چھُو تۄہہِ باسان؟ بَنہِ نا؟ گوٚو ییٚتٮ۪تھ بہٕ ییٚلہِ دِمہٕ 0، سُہ بَنہِ بیٹا 0 is equal to, ییٚلہِ بہٕ ییٚتٮ۪تھ دِمہٕ 0، یہِ بَنہِ 4 اِنٹُو 0، that is equal to 1۔ گوٚو مےٚ درٛاو تیٚلہِ ہُہ اَکھ تہِ بَنہِ 0، بَنہِ نا؟ گوٚو مےٚ درٛاو تیٚلہِ 0 تہٕ برابر 1۔ یہِ چھا پاسِبل؟ 0 1 برابر نیرُن، یہِ چھا پاسِبل بیٹا؟ شاباش۔ گوٚو بہٕ لیکھٕ أتھی یَتھ تیٚلہِ which is not possible, which is not possible. Good, which is not possible. گوٚو تَمیُک مطلب گوٚو there exists no value of lambda۔ تیٚلہِ چھُنہٕ کٕہٕنۍ تہِ لیمڈا ایگزسٹ گژھان یَتھ پٮ۪ٹھ فنکشن کنٹِنیوس آسہِ۔ Therefore there exists no value of lambda for which given function is continuous. Given function is continuous. وٕچھ گۄڈَے کیٛاہ چھُ کوسچن تھوٚمُت۔ گۄڈٕ تھایا سیوٚد کنٹِنیوٹی، لیمڈاہُک ویلیو ترٛاوہا، گۄڈٕنیتھٕے درٛاے اِمپاسِبِلٹی۔ لیفٹ ہینڈ لِمِٹ، یہِ چھُ اورَے وَنان یہِ چھُ کنٹِنیوٗس، تیٚلہِ گٔے لیفٹ ہینڈ لِمِٹ برابر رایٹ ہینڈ لِمِٹ، تَتہِ درٛاو 0 1 برابر، یہِ چھُنہٕ پاسِبلٕے، تیٚلہِ چھُنہٕ کٕہٕنۍ تہِ لیمڈا تیُتھ یَتھ پٮ۪ٹھ یہِ فنکشن کنٹِنیوٗس آسہِ۔ کیٛازِ؟ أمۍ چھُ ووٚنمُت یہِ چھُ کنٹِنیوٗس، ییٚلہِ کنٹِنیوٗس یہِ چھُ 0 1 برابر نیران، یہِ چھُنہٕ پاسِبل کینٛہہ۔ تہٕ أتھۍ سۭتۍ چھِ أمۍ کوسچنس رژھ کھنٛڈ بیٚیہِ ایکسٹینڈ کٔرمٕژ۔ What about the continuity at x is equal to 1؟ اَسہِ چھُ میتھ برونٛٹھ کَنۍ، أمۍ چھُ أتی ایکسٹینڈ کوٚرمُت کوسچن۔ کوسچنس منٛز چھُ یہِ بیٚیہِ ہن لیکھان، what about continuity at x is equal to 1؟ ؤنِو سا، x is equal to 1س پٮ۪ٹھ آسیا فنکشن کنٹِنیوٗس کِنہٕ نہٕ؟ چوٗنٛکہِ فنکشن کیٛاہ چھُ؟ بہٕ لیکھٕ بیٚیہِ یہِ، فنکشن چھِ lambda into x square minus 2x when x is less or equal to 0, and this is 4x plus 1 when x is greater than 0. وٕچھ سا بیٹا، at x is equal to 1, أسۍ کَڑو left hand limit, right hand limit. چوٗنٛکہِ یہِ چھُ کُس ڈومین؟ سُہ گریٹر دین، یہِ چھُنہٕ سنگل پوینٹ۔ گوٚو بہٕ لیکھٕ سیوٚدُے at x is equal to 1 لیکھٕ بہٕ تیٚلہِ، شاباش، limit x goes to 1, limit x goes to 1 f of x۔ ؤنِو سا، سُہ کیٛاہ یی؟ Limit x goes to 1 f of x کیٛاہ یی؟ سُہ یی lambda x square minus 2x کِنہٕ 4x plus 1؟ 1 چھا گریٹر دین 0 کِنہٕ لیس دین 0؟ یِتھ کٔنۍ تہِ ہٮ۪کو تۄہہِ بہٕ ؤنِتھ۔ گۄڈٕ یی 4x plus 1، کیٛازِ یہِ چھُ گریٹر دین 0۔ دیٖتو ایکسس 1 ویلیو، سُہ یی 4 انٹو 1 پلس 1، 4 تک گٔے۔ وۄنۍ کَڑو f of 1۔ f of 1 تہِ کَرِ یِہوٚے پراپرٹی سیٹسفاے۔ کیٛاہ؟ سُہ یی 4 into 1 plus 1، that is equal to، شاباش، 5۔ گوٚو، therefore function is continuous at x is equal to 1. f of x is continuous at x is equal to 1. تُرا راتھ یِتھ کٲٹھۍ أسۍ تِمن D1س، D3س پٮ۪ٹھ ٲسۍ نا کران، تِتھَے کٲٹھۍ بِلکُل۔ وۄنۍ چھُ کوسچن نمبر 19۔ بہٕ پاو تۄہہِ یاد، اگر کُنہِ جایہِ کینٛہہ ڈیفینیشن ضروٗرت۔ وٕچھ سا، show that the function defined by g of x is equal to، g of x چھِ دِتھ ایکس ماینس دِس۔ تۄہہِ ما پتہ یتھ فنکشن کیٛاہ ونان، یۄس یہِ یِمن لانگ بریکٹن منٛز چھِ آسان؟ شاباش۔ اتھ چھِ ونان گریٹسٹ انٹیجر فنکشن۔ کیٛاہ چھِس ونان؟ Greatest integer. Good, greatest integer function. بہٕ پاو تۄہہِ یاد، گریٹسٹ انٹیجر فنکشنٕچ ڈیفینیشن چھِ آسان کیٛاہ؟ It is integer. کیٛاہ چھِ یہِ آسان؟ Integer less than or equal to x۔ یہِ ہیٚچھنایو مےٚ سکوٗل منٛز، ییٚلہِ مےٚ فنکشنز پرنایو۔ پیوٚوا یاد؟ ییٚلہِ بہٕ پتہٕ ونان اوسُس 2.8س کیٛاہ یی تیٚلہِ ویلیو؟ سُہ یی integer less or equal to 2.8، سُہ گوٚو 2۔ چھُنا؟ وۄنۍ زن آسہِ ہا -2.8، -2.8س کیٛاہ یی؟ اَمہِ کھۄتہٕ لۄکُٹ انٹیجر کُس چھُ مگر اَتھ نزدیٖک؟ -3۔ کیٛاہ چھُ؟ -3 چھُ integer less than or equal to x، سُہ گوٚژھ اَمہِ کھۄتہٕ لۄکُٹ آسُن، گوٚو -3۔ توٚرا فِکرِ؟ گوٚو یہِ چھِ گریٹسٹ انٹیجر فنکشن آسان۔ گوٚو اَمیُک مطلب گوٚو انٹیجر فنکشن منٛز یُس تہِ أسۍ دِمو فریکشنل ویلیو، سُہ چھُ تَتھ انٹیجر ترٛاوان یَلہٕ، مگر لیس دین آر، اَتھ چھِ وَنان فلور فنکشن تہِ۔ فلور فنکشن میٖنٕز کیٛاہ گوٚو؟ یہِ چھُ بۄن ترٛاوان اَتھ، یہِ چھُ اَمیُک بٔنِم ویلیو دِوان۔ گوٚو اگر 2.8 چھُ اَمیُک بٔنِم انٹیجر چھُ، یہِ چھُ کَتھ انٹیجرس پٮ۪ٹھ دٔڑِتھ؟ 2س پٮ۪ٹھ۔ یِتھَے کٔنۍ -2.8 چھُ بٔنمِس انٹیجرس پٮ۪ٹھ دٔڑِتھ، سُہ کُس چھُ؟ -3۔ گوٚوا کلیئر؟ اَتھ چھِ وَنان فلور فنکشن تہِ، تَوَے پٔتھرِ فنکشن۔ یہِ چھُ اَمیُک ویلیو کیٛاہ بَناوان؟ انٹیجر اَمہِ کھۄتہٕ لۄکُٹ، یَتھ پٮ۪ٹھ یہِ دٔڑِتھ چھُ آسان۔ مثال، -2.8 چھُ دٔڑِتھ -3س پٮ۪ٹھ، کیٛازِ سُے چھُنہ اَمہِ کھۄتہٕ لۄکُٹ۔ گوٚو وۄنۍ چھُ اَسہِ وَنُن کہِ یہِ اگر تۄہہِ بیٚیہِ گرٛاف پیٚیو یاد، یۄس یہِ فنکشن ٲس، اَتھ ٲسۍ یِتھ کٲٹھۍ سٹیپن منٛز گرٛاف یِتھ کٲٹھۍ۔ توٚرا فِکرِ؟ گوٚو that means یہِ چھُ ڈِسکنٹِنیوٗس۔ پَتہٕ أسۍ اَتھ فنکشن ایڈ کَرو کینٛہہ یا سبٹریکٹ کَرو، یہِ چھِ تیٚلہِ تہِ روزان کیٛاہ؟ ڈِسکنٹِنیوٗس فنکشنٕے۔ یہِ چھِ تیٚلہِ تہِ روزان، شاباش، کیٛاہ؟ ڈِسکنٹِنیوٗس فنکشن۔ اَمیُک مطلب گوٚو اگر یِتھ کٲٹھۍ بہٕ نِمہٕ مثال کے طور پر، مثال، ایٹ اینی پوینٹ n، وٕچھ، سِنس یۄس یہِ g of x چھِ، یہِ چھِ وۄنۍ کَتھ برابر؟ ایکس ماینس، ایکسُک رول تھٲیتو تُہۍ اَتٮ۪تھ سایلنٹ۔ اَتہِ چھُ امپارٹنٹ رول گریٹسٹ انٹیجر فنکشنُک۔ یہِ چھِ is defined for all integers، for all integer۔ انٹیجرن پٮ۪ٹھ چھُ یہِ اوکے ڈِفاین۔ کیٛازِ انٹیجر اگر أسۍ دِمو نا گریٹسٹ انٹیجر فنکشنس منٛز 2، سُہ نیرِ 2ٕے۔ یِتھَے کٲٹھۍ اگر 3 دِمو، سُہ نیرِ 3۔ اگر -2 دِمو، سُہ تہِ نیرِ -2۔ توٚرا فِکرِ؟ گوٚو یہِ چھُ ڈِفاینڈ۔ گوٚو that means اگر بہٕ اکھ اِنٹیٖجر تُلہٕ تیٚلہِ، let n be an integer, let n be an، بہٕ کرٕ أتھۍ پٮ۪ٹھ چیک، یِتھ کٲٹھۍ أسۍ سی یَس پٮ۪ٹھ ٲسۍ کران check, c be any point of domain، بہٕ تُلہٕ n be integer، مطلب یہِ تُلن بہٕ اکھ پویِنٹ ڈومینَس منٛز۔ کیٛازِ ڈومینَس منٛز چھِ اِنٹیٖجر تہِ تہٕ سٲری ریَل نمبرن منٛز چھِ نا سٲری نمبر۔ گوٚو وۄنۍ کرٕ بہٕ یَتھ پٮ۪ٹھ تیٚلہِ کنٹِنیوٗٹی چیک، کَتھ پٮ۪ٹھ؟ اینَس پٮ۪ٹھ۔ گۄڈٕنیتھ کرٕ بہٕ فٔسٹ آف آل یہِ limit x goes to n، مگر اینَس لیفٹ ہینڈ لِمِٹ کِتھ کٲٹھۍ وٕچھٕ بہٕ؟ x goes to n minus, x goes to n minus f of x, that is equal to limit x goes to n minus کیٛاہ گوٚو بیٹا؟ شاباش۔ این ماینس گوٚو number slightly less than n۔ مثال کے طور پر بہٕ سمجھاوہو تۄہہِ یِتھ کٲٹھۍ، اگر این چھُ، این چھُنا اِنٹیٖجر، اگر این چھُ 5، کیٛاہ چھُ؟ این چھُ 5۔ این ماینس گوٚو یہِ چھُ لیس دین 5، مگر ویری کلوز ٹُو۔ مثال، یہِ ہیٚکہِ ٲسِتھ 4.99999۔ توٚرا فِکرِ؟ سمجھ چھا یِوان فارد؟ آ، ژےٚ چھے یِوان سمجھ ییٚمہِ اُفیض؟ گُڈ۔ وٕچھ سا، limit x goes to n minus کیٛاہ گوٚو تیٚلہِ؟ مےٚ ووٚن نا راتھ، این ماینس چھِ أسۍ یِتھ کٲٹھۍ تہِ ہٮ۪کان لیکھِتھ، أسۍ لیکھو h tends to 0، h tends to، ہُہ بَنہِ تیٚلہِ سی ماینس ایچ، یعنی این ماینس ایچ۔ گوٚو یہِ بَنہِ تیٚلہِ f of n minus h۔ وۄنۍ دِمو أسۍ ویلیو یَتھ منٛز این ماینس ایچ۔ گوٚو اَتہِ کیٛاہ چھُ؟ سوری، یہِ چھُ فنکشن وۄنۍ جی آف ایکس دِتھ، أسۍ کَرو g use, g of x, sorry, g of n minus h۔ گوٚو سُہ یی تیٚلہِ این ماینس ایچ آو ایکس بدلہٕ، ماینس یی greatest integer function of n minus h، n minus h۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو لِمِٹ ایچ ٹینڈس ٹُو 0 سۭتۍ، ایچ ٹینڈس ٹُو 0۔ ییٚلہِ پَتہٕ اَتھ سۭتۍ تھاوو limit h tends to 0، n minus h، n، یہِ چھُ اِمپاٹنٹ پویِنٹ، یہِ تھٲیزیو خاص خیال، این ماینس، یہِ چھُ این ماینس ایچ چھُ گریٹسٹ اِنٹیجر فنکشن۔ مےٚ ووٚن ییٚتٮ۪تھ این چھُ 5، اگر بہٕ گریٹسٹ اِنٹیجر فنکشن 5چ کرٕ، سۄ نیرِ 5ٕے۔ مگر اگر بہٕ ییٚمِچ گریٹسٹ اِنٹیجر فنکشن کرٕ، سۄ کتھ برابر نیرِ فارد؟ وَن اسرار۔ ہاں؟ سُہ نیرِ integer less or equal to this number۔ سُہ کُس چھُ؟ سُہ چھُنا 4۔ تہٕ بہٕ چھُس نا 2.8س پٮ۪ٹھ، 3.7س پٮ۪ٹھ سمجھاوان آسان۔ سُہ نیرِ یہِ کتھ اِنٹیجرس پٮ۪ٹھ چھِ دٔرِتھ؟ سُہ گوٚو 4۔ اَمیُک فلور، اَمیُک بٔنِم، سُہ گوٚو 4۔ گوٚو این ماینس ایچ نیرِ تیٚلہِ اکھ کم، سُہ درٛاو نا 5 کھۄتہٕ کوٗتاہ درٛاو سُہ کم؟ اکھ۔ گوٚو تَمیُک مطلب گوٚو یۄس یہِ greatest integer function of n minus h چھِ، یہِ نیرِ این کھۄتہٕ اکھ کم۔ سُہ کیٛاہ گوٚو؟ این ماینس 1۔ توٚرا فِکرِ؟ سُہ گوٚو این ماینس، گوٚو وۄنۍ دِمو أسۍ ایچس 0، تَتہِ کیٛاہ درٛاو؟ n minus n minus minus plus 1، n n گوٚو کینسل، تَتہِ کیٛاہ درٛاو؟ 1۔ این این گوٚو کینسل۔ تہٕ یہِ اوس کُس؟ یہِ اوس لیفٹ ہینڈ لِمِٹ۔ کیٛاہ اوس؟ Left hand limit. وۄنۍ کَرٕ بہٕ رایٹ ہینڈ لِمِٹ۔ کیٛاہ کَرٕ بہٕ؟ Right hand limit, x goes to n plus g of x۔ سُہ ہٮ۪کہٕ بہٕ یِتھ کٲٹھۍ لیکھِتھ، limit h tends to 0 g of n plus h۔ ہٮ۪کہٕ نا لیکھِتھ؟ وۄنۍ کَرٕ بہٕ یہِ یَتھ منٛز use, g of n plus h۔ سُہ کیٛاہ یی؟ شاباش۔ جی آف ایکس چھُ برابر ایکسس، گوٚو این پلس ایچ یی گۄڈٕنیتھ ایکس بدلہٕ، ماینس یی پتہٕ greatest integer function of x، سُہ گوٚو n plus h۔ n plus h کیٛاہ گوٚو؟ وۄنۍ ہٹاو بہٕ ییٚتٮ۪تھ یہِ 4 point. n plus h means مطلب اگر مےٚ 5 چھُ این، این چھُ مےٚ 5 پلس ایچ گوٚو سلایٹلی گریٹر دین 5، گوٚو سُہ نیرِ یِتھ کٲٹھۍ۔ تیٚلہِ نیرِ مےٚ سُہ یِتھ کٲٹھۍ، 5.0000001۔ گوٚو یہِ چھُ بوٚڑ 5 کھۄتہٕ یہِ نمبر، مگر یہِ چھُ سلایٹلی، مطلب معموٗلی کوانٹِٹی سۭتۍ چھُ یہِ بوٚڑ، زیادٕ بوٚڑ تہِ چھُنہٕ، مگر بوٚڑ چھُ۔ اَمِچ گریٹسٹ اِنٹیجر فنکشن یُتھُے أسۍ کرو، سۄ کیٛاہ یی؟ سۄ یی 5۔ کیٛاہ یی؟ گُڈ۔ سۄ یی 5۔ گوٚو that means ییٚتٮ۪تھ چھِ لِمِٹ ایچ ٹینڈس ٹُو 0، سُہ گوٚو تیٚلہِ limit h goes to 0 n plus h، وۄنۍ کیٛاہ یی ییٚتٮ۪تھ؟ ماینس، سُہ یی، شاباش، اینٕے وۄنۍ۔ کیٛاہ یی؟ این۔ این چھُنہ اِنٹیجر؟ یِتھ کٲٹھۍ ییٚتٮ۪تھ 5 آو، سُہ یی وۄنۍ اینٕے، سُہ یی نہٕ اکھ۔ اَتہِ گژھِ این این کینسل، ایچس دِمو 0، تَتہِ کیٛاہ نیرِ؟ 0۔ شاباش۔ گوٚو left hand limit n minus right hand limit n plus، تِم چھِنہٕ برابر۔ گوٚو 1 چھُنہٕ برابر 0س کینٛہہ، ما چھُ؟ تیٚلہِ وَنہٕ بہٕ شاباش، درٛاوا وۄنۍ؟ Therefore limit does not exist, limit does not exist۔ اَمیُک مطلب گوٚو function is not continuous, g of x, g of x is not continuous۔ توٚرا فِکرِ؟ گوٚوا کلیئر وۄنۍ؟ گوٚو أسۍ چھِ n تُلان اِنٹیجر، تَمیُک یُتھُے بوٚڑ ویلیو چھُ دِوان، سُہ چھُ تَمہِ کھۄتہٕ اکھ یِوان کم، یہِ لۄکُٹ ویلیو۔ ییٚلہِ n plus h چھُ تُلان، سُہ چھُ یِوان n، ہُتہِ درٛاو 0، ہُتہِ درٛاو 1۔ لیفٹ ہینڈس منٛز درٛاو 1، رایٹ ہینڈس منٛز درٛاو 0۔ گوٚو لِمٹ ییٚلہِ نہٕ ایگزسٹ گوٚو، فنکشن چھَنہٕ کنٹِنیوس کینٛہہ۔ وۄنۍ اگر تُہۍ بیٚیہِ چیک کٔرِو ویلیو تہِ، g of n, g of n, value of the function at n، سُہ کیٛاہ نیرِ؟ n ٕے۔ Greatest integer function of n کیٛاہ چھُ؟ n ٕے، n minus n گوٚو 0۔ سُہ درٛاو ویلیو آف the function, مگر گۄڈٕنیتھ ییٚلہِ نہٕ لِمٹٕے ایگزسٹ گوٚو، فنکشن ہٮ۪کو نہٕ کنٹِنیوس مٲنِتھ أسۍ کینٛہہ۔ گوٚوا کلیئر؟ اتھ دیٖزیو واریاہ نظر، یہِ چھُ واریاہ انٹرسٹنگ کوسچن تہٕ بیٚیہِ چھِ یِم ایگزام ٹایپ کوسچنز۔ گۄڈٕنیتھ چھُ فِکرِ آسان تران، what does greatest integer function mean؟ اَمہِ پتہٕ چھِ بیٛاکھ فنکشن دِتھ، f of x is equal to x square minus sine x plus 5۔ Question number 20۔ کیٛاہ چھُ دِتھ؟ x square minus sine x plus 5۔ ٹھیٖک چھا؟ f of x چھُ یَتھ برابر۔ وٕچھ سا بیٹا، یہِ چھُ کرُن اَسہِ check at x is equal to pi یَس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ پاے میٖنٕز 180 ڈگری چھُنا؟ تَتھ پٮ۪ٹھ چھا تۄہہِ پَیی ساین پاے چھُ 0 برابر آسان، یعنی ساین 180۔ تہٕ وۄنۍ چھِ اَسہِ فنکشن، یہِ چھِ ٹرگنومیٹرک فنکشن، یہِ چھِ ٹرگنومیٹرک فنکشن، کیٛازِ اَتھ منٛز چھُ انوالو ٹرگنومیٹرک یِمن ہُنٛد۔ گوٚو that means اَسہِ چھُ یہِ چیک کَرُن، یہِ چھا کنٹِنیوس کِنہٕ نہٕ۔ یہِ چھُ واریاہ ایزی۔ گوٚو تَمہِ خٲطرٕ کیٛاہ کَرو أسۍ؟ اَکھ کَرو أسۍ لِمِٹ چیک، بیٚیہِ کَرو ویلیو آف the function. اَکھ کَرو لِمِٹ، بیٚیہِ کیٛاہ کَرو؟ Value of the function. گوٚو بہٕ کَرٕ یِتھ کٔنۍ، limit x goes to pi, f of x is equal to limit x goes to pi، چوٗنٛکہِ یہِ چھُ ڈایریکٹلی ڈِفاینڈ پایَس پٮ۪ٹھ، چھَنا؟ گوٚو that means اَتہِ کَرو تیٚلہِ x square minus sine x plus 5۔ ییٚتٮ۪تھ چھُنہٕ اَسہِ ضروٗری left hand right hand limit ژھانٛڈُن کینٛہہ، اگر ژھٲنٛڈ لیکھِو تہِ تِم نیرن دۄشوَے برابر۔ So that is equal to pi square minus sine pi کیٛاہ گوٚو؟ ساین پاے لیکھو أسۍ فی الحال پلس 5۔ ساین پاے چھُ 0 برابر آسان۔ کَتھ برابر چھُ آسان؟ n pi، sine n pi۔ Sine pi ٲسۍتن، ساین 2 پاے ٲسۍتن، ساین 3 پاے ٲسۍتن، ساین 0 ٲسۍتن، ساین ماینس پاے ٲسۍتن، یِم چھِ سٲرٕے ویلیو 0۔ گوٚو اَتہِ درٛاو پاے سکویر پلس 5۔ یِتھَے کٔنۍ ییٚلہِ أسۍ ویلیو کَڑو ایف آف پاے، سُہ تہِ نیرِ پاے سکویر پلس 5۔ تیٚلہِ وَنو أسۍ implies f of x is continuous, is continuous at x is equal to pi۔ یہِ چھُ ڈِفاینڈ اَتھ پٮ۪ٹھ۔ گوٚو مۄکلیو یہِ اکھ کوسچن 20۔ Question number 20۔ یہِ اوس 21، اوکے۔ 21س چھِ ترٛےٚ پارٹ دِتھ۔ Discuss the continuity of the following function۔ اَسہِ چھِ وٕچھِنۍ یِم چھا کنٹِنیوس کِنہٕ نہٕ۔ گوٚو أسۍ تُلو کانٛہہ تہِ پویِنٹ رینڈملی۔ اے پارٹ چھُ f of x is equal to sine x plus cos x۔ ٹھیٖک چھا؟ أسۍ ہاوو ساین ایکس الگ، وٕچھ، أسۍ تُلو یِتھ کٲٹھۍ۔ لیٹ، اَمہِ سۭتۍ گژھِ سہل، g of x is equal to sine x۔ g of x is equal to and h of x is equal to cos x at any point c, at any point c, theta تُلِو، چلو تھیٹا تُلو، at any point theta۔ أسۍ تُلو گۄڈٕ limit x goes to theta, limit x goes to theta, sine of، گۄڈٕنیتھ گوٚو g of x، g of x، سُہ گوٚو کیٛاہ برابر؟ جی آف، شاباش، تھیٹا۔ گۄڈٕ لیکھو یِتھ کٔنۍ، limit x goes to theta sine x، g x چھُ برابر، سُہ گوٚو تیٚلہِ ساین تھیٹا۔ تۄہہِ چھو نا پتہٕے ساین تھیٹا چھُ پرٛٮ۪تھ کُنہِ ریل نمبرس پٮ۪ٹھ ڈِفاین، گوٚو اتھ لگہِ ڈایریکٹ ویلیو۔ یِتھے کٲٹھۍ ییٚلہِ أسۍ پتہٕ جی آف تھیٹا تُلو، جی آف تھیٹا سُہ تہِ نیرِ ساین تھیٹا۔ تیٚلہِ وَنہٕ بہٕ implies g of x is continuous, is continuous at x is equal to theta. Similarly, h of x تہِ چھُ ڈِفاینڈ پرٛٮ۪تھ کُنہِ، گوٚو بہٕ لیکھٕ تیٚلہِ limit x goes to theta h of theta یا h of x is equal to، شاباش، limit x goes to theta cos of x is equal to cos theta۔ تہٕ بیٚیہِ ییٚلہِ بہٕ h of theta تُلہٕ، سُہ تہِ نیرِ cos theta۔ تَمیُک مطلب گوٚو بیٹا، ساین ایکس تہِ درٛاے تیٚلہِ کنٹِنیوس، cos x تہِ کنٹِنیوس، مۄکلیو تیٚلہِ أتی۔ دیئرفور، تیٚلہِ لیکھٕ بہٕ ساین ایکس is continuous, چونکہ اَسہِ تُلیو نا ہُہ آربِٹری، کُس؟ تھیٹا۔ گوٚو تھیٹا ہیٚکہِ کینٛہہ تہِ ٲسِتھ، تیٚلہِ وَنہٕ بہٕ ڈایریکٹلی، اینڈ Cos x is continuous, cos x is continuous. Therefore or thus by algebra, thus by algebra of continuity, algebra of continuity ہُنٛد یُس یہِ الجبرا چھُ، سُہ کیٛاہ چھُ وَنان؟ چھُ دَپان اگر زٕ فنکشن آسن کنٹِنیوس، تیٚلہِ چھُ تِہُنٛد سم تہِ آسان، تِہُنٛد سبٹریکشن، یَتھ أسۍ ڈِفرنس چھِ وَنان، تہٕ تِہُنٛد پروڈکٹ تہِ چھُ آسان کنٹِنیوس۔ تیٚلہِ مطلب then thus by algebra of continuity a part, f of x is equal to sin x plus cos x is continuous. B part, B part goes difference, f of x is equal to sin x minus cos x is continuous. C part, C part goes product, f of x is equal to sin x into cos x is، شاباش، continuous. توٚرا فِکرِ؟ گٔے ترٛٮ۪نوَے پارٹ أکسٕے منٛز پرٛوٗ۔ اَسہِ کُس کوٚر use? Algebra of continuity, algebra of continuity. Good. Algebra تھوٚو، الجبرا چھُ لِمٹن منٛز تہِ آسان۔ لِمٹ ہسا اگر دۄن فنکشنن ایگزسٹ گژھن، تیٚلہِ چھُ تِہنٛدِس سمس تہِ گژھان، تِہنٛدِس ملٹِپلکیشنس، تِہنٛدِس ڈِوِجنس، تِہنٛدِس یتھ سبٹریکشنس تِتھَے کٲٹھۍ۔ ییٚتہِ تہِ چھُ الجبرا آف کنٹِنیوٹی منٛز تی گژھان۔ اَمہِ پتہٕ چھُ ڈِسکس the continuity of, یہِ چھُ وۄنۍ سہل، یہِ اکھ کوٚر تۄہہِ ہوم ؤرٕک کنٹِنیوٹی ہُنٛد۔ کوساین فنکشن، کوسیکینٹ، سیکینٹ، کوٹینجنٹ۔ اکھ چھُ کرُن ہاوٕنۍ تۄہہِ کاس ایکس، بیٚیہِ چھُ ہاوٕنۍ تۄہہِ کوسیکینٹ گوٚو کوسیک ایکس، بیٚیہِ چھُ ہاوُن تۄہہِ سیکینٹ گوٚو سیک ایکس اینڈ کاٹ۔ اَتھ چھُنہٕ کِہیٖنۍ لیکھُن، اَتھ چھُ یِتھَے کٲٹھۍ تُلُن تھیٖٹا، کانٛہہ تہِ پویِنٹ، پَتہٕ چھُ ہاوُن limit x goes to theta cos x is equal to cos theta۔ پَتہٕ گوٚو ویلیوٗ، ویلیوٗ تہِ گوٚو کاس تھیٖٹا، درٛاے کنٹِنیوس۔ چھُنہ سہل؟ کاس ایکس ہوو مےٚ تۄہہِ، کاس ایکس ہوو مےٚ تۄہہِ۔ وۄنۍ اگر یِمو منٛز تُلو نا أسۍ یِم کوسیک، سیک تہٕ کاٹ، تۄہہِ چھو پَے کوسیک کَتھ برابر چھُ؟ 1 باے ساین ایکس۔ سیک کَتھ برابر؟ 1 باے کاس ایکس۔ کاٹ کَتھ برابر؟ کاس ایکس باے ساین ایکس، چھُنا؟ وٕچھ سا، بہٕ وَنہٕ یِتھ کٲٹھۍ، کوسیک ایکس، یہِ اکھ اکھ تُلہٕ بہٕ، یہِ اکھ ہوو مےٚ وٕنۍ۔ Since cosec x is equal to 1 by sin x is not defined, is not defined at کتٮ۪تھ؟ کتٮ۪تھ چھَنہٕ یہِ ڈِفاین؟ ییٚتٮ۪تھ ساین ایکس بَنہِ 0، sin x is equal to 0۔ تۄہہِ چھُو ٹرٛگنومیٹری منٛز پوٚرمُت، ساین ایکس کَتھ پٮ۪ٹھ چھُ 0 آسان؟ x is equal to n pi یَس پٮ۪ٹھ۔ X is equal to where n belongs to integer, set of integers۔ گوٚو that means cosec x is not defined at، ییٚلہِ نہٕ یہِ ڈِفاینڈ چھُ ییٚتٮ۪تھ، تیٚلہِ وَنو cosec x is not continuous, is not continuous at x is equal to n pi۔ توٚرا بیٹا فِکرِ؟ n belongs to Z۔ سمجھ آوا؟ گُڈ۔ چلو مےٚ ؤنِو سیک کتھ برابر چھُ؟ Also sec x is equal to 1 divided by cos x۔ یہِ کتھ پٮ۪ٹھ آسہِ نہٕ ڈِفاین کینٛہہ؟ 1 باے ساین ایکس، سیک ایکس کتھ پٮ۪ٹھ آسہِ نہٕ ڈِفاین کینٛہہ؟ یہِ آسہِ نہٕ ڈِفاین یتھ پٮ۪ٹھ کاس ایکس آسہِ 0، کیٛازِ سُہ بنہِ نا 1 باے 0، گوٚو not defined. Is not defined, is not defined at where cos x is equal to 0۔ Cos x کر چھُ 0 آسان؟ ییٚلہِ x چھُ آسان 2n plus 1 into pi by 2۔ 2n into 1 plus، مثال 90 یس پٮ۪ٹھ، 270 یس پٮ۪ٹھ، تِم کٔژ منٛز چھِ أسۍ لیکھان؟ تِم چھِ أسۍ لیکھان pi by 2، 3 pi by 2، 5 pi by 2، یِتھَے کٲٹھۍ minus pi by 2، minus 3 pi by 2، minus 5 pi by 2 and so on۔ In general چھُ سُہ رِپرٛزنٹ گژھان تِم odd multiple of pi by 2، ییٚمہِ سۭتۍ 2n plus 1 into pi by 2، n belongs to set of integers۔ ییٚلہِ نہٕ یہِ ڈِفاینٕے چھُ یِمن پٮ۪ٹھ، تَمیُک مطلب گوٚو sec x is not continuous, is not continuous، شاباش، at x is equal to 2n plus 1 into pi by 2, where n belongs to Z۔ وۄنۍ تَگہِ کاٹ ایکس کَڑٕنۍ۔ کاٹ ایکس کَتھ برابر چھُ؟ مےٚ لیوٚکھ نا پٮ۪ٹھ کَنۍ۔ شاباش۔ کاٹ ایکس چھُ برابر کاس ایکس، گوٚو cos x divided by sin x۔ یہِ کَتھ پٮ۪ٹھ آسہِ نہٕ ڈِفاینڈ؟ Is not، شاباش، ڈِفاینڈ ایٹ، شاباش، ییٚلہِ اَتھ ڈِنامنیٹر آسہِ 0، sin x is equal to 0۔ ساین ایکس کر زیٖرو آسان؟ ییٚلہِ ایکس آسہِ n پاے، مطلب پاے آسہِ، 2 پاے آسہِ، 3 پاے آسہِ، زیٖرو آسہِ، ماینس پاے آسہِ، where n belongs to set of integers۔ گوٚو یِمن پٮ۪ٹھ چھُ ساینس ویلیو زیٖرو تہٕ یہِ بَنہِ not defined یِمن پٮ۪ٹھ۔ ییٚلہِ یہِ not defined بَنے، تیٚلہِ بَنیو شاباش، cot x is not continuous at where x is equal to n pi۔ گوٚو کلیئر؟ کوسچن نمبر 23 تہٕ ضروٗرت ترٛےٚ کوسچن۔ نہ، وُنہِ چھِ اتھ واریاہ زٕ ژور کوسچن۔ وُچھ سا کوسچن نمبر 23۔ یِم چھِ interesting question. Question number 23 is like this. اورٕ چھِ دِتھ f of x is equal to sin x divided by x when x is less than 0. تہٕ it is x plus 1 when x is greater or equal to 0. Find all points of discontinuity. شاباش۔ أسۍ ٲسۍ راتھ تہِ لیکھان، let D1 is equal to، شاباش، x such that x is less than 0. D2 لیکھو أسۍ x such that x is equal to 0. کوٚر نا ڈومین تقسیٖم؟ بیٛاکھ روٗد D3، x such that x is greater than 0، ترٛٮ۪ن منٛز۔ وۄنۍ وٕچھو الگ الگ، یَتھ پٮ۪ٹھ، یَتھ پٮ۪ٹھ تہٕ وۄنۍ وَنو in Dn at c belongs to D1، at c belongs to D1۔ شاباش۔ Limit x goes to c f of x، سُہ کیٛاہ نیرِ؟ سُہ نیرِ limit x goes to c، D1 چھُ یِوان لیس دین 0، سُہ یی تیٚلہِ ساین x by x۔ ٹھیٖک چھا یِوان؟ D1 چھُ یِوان x۔ گوٚو ییٚلہِ أسۍ c دِمو، سُہ بَنہِ تیٚلہِ سیوٚدُے sin c divided by c، sin c divided by c۔ توٚرا فِکرِ؟ اَمہِ مطلب گوٚو اَتھ پٮ۪ٹھ چھُ فنکشن کنٹِنیوس۔ یِتھَے کٲٹھۍ نیرِ ویلیو تہِ نیرِ f of c is equal to c۔ Therefore function is continuous in D1۔ D1س منٛز کیٛاہ درٛاے؟ کنٹِنیوس۔ وۄنۍ کیٛاہ تُلو أسۍ؟ أسۍ تُلو گۄڈٕ D3، پتہٕ وٕچھو D2۔ At c belongs to D3۔ اَتہِ تہِ نیرِ، شاباش، limit x goes to c f of x is equal to limit x goes to c۔ D3 کیٛاہ چھُ؟ x greater than 0، تیٚلہِ یی اکھ ڈیفِنِشن، x plus 1۔ دیٖتوس ویلیو، سُہ گوٚو c plus 1۔ یِتھَے کٲٹھۍ ییٚلہِ f of c کرو، سُہ تہِ گوٚو c plus 1۔ تیٚلہِ وَنہٕ بہٕ، شاباش، implies f of x is continuous in کَتھ منٛز؟ D3یَس منٛز تہِ۔ وۄنۍ چھُ وٕچھُن اَسہِ D2، کیٛاہ چھُ وٕچھُن؟ D2س منٛز چھُ سنگل پوینٹ۔ مےٚ ووٚن راتھ تہِ، سنگل پوینٹس منٛز چھِ أسۍ لیفٹ ہینڈ لِمٹ تہِ کران، رائٹ ہینڈ لِمٹ تہِ کران۔ In D2، that is at x is equal to 0۔ وۄنۍ چھُنہ کرُن، یہِ چھُ at x is equal to، گۄڈٕ کرو left hand limit check, limit x goes to 0، شاباش، 0 minus 0 minus f of x۔ 0 minus means less than 0۔ کیٛاہ یی بیٹا؟ Less than 0۔ So that is equal to limit x goes to 0 sin x by x۔ کٲنٛسہِ ما یاد، یہِ چھُ special limit. x goes to 0 sin x by x۔ یہِ چھُ 11thس منٛز سپیشل لِمٹ۔ اَمیُک ویلیو کَتھ برابر آسان؟ یِم چھِ ترٛےٚ۔ Good, very good, very good۔ چھُ 1س برابر آسان۔ یِتھَے کٲٹھۍ چھُ tan x by x، x goes to 0، سُہ تہِ چھُ 1س برابر آسان۔ ویری گُڈ، یہِ چھُ ژےٚ یاد تھوٚمُت۔ وۄنۍ چھُ تُلُن اَسہِ limit x goes to 0 plus f of x، سُہ گوٚو رائٹ ہینڈ لِمٹ، سُہ گوٚو رائٹ ہینڈ لِمٹ۔ سُہ گوٚو اَتہِ لِمٹ x goes to 0۔ وٕچھِو سا، ییٚتٮ۪تھ چھُ ایکچُولی یُس یہِ 0 پلس چھُ، یہِ چھُ گریٹر دین 0 سلائٹلی۔ اَتھ یی تیٚلہِ یہِ اکھ ڈیفِنِشن دوٚیِم، یی سا سُے۔ سُہ گوٚو x plus 1۔ دیٖتو xس ویلیو 0، سُہ کیٛاہ درٛاو؟ 1۔ شاباش۔ تہٕ وۄنۍ کرو أسۍ f of 0، f of 0۔ f of 0 کتھ برابر یی؟ f of equal to تہِ چھُ ییٚتھۍ پٮ۪ٹھ، چھُنہ یہِ کیٛاہ؟ اِکویلٹی تہِ چھِ ییٚتھۍ پٮ۪ٹھ، یَتھ x plus 1س پٮ۪ٹھ۔ سُہ گوٚو تیٚلہِ 0 پلس 1، سُہ درٛاو 1۔ گوٚو مےٚ درٛاو تیٚلہِ لیفٹ ہینڈ لِمٹ کتھ برابر؟ Right hand limit. Right hand limit درٛاو value of the function at x equal to 0۔ تیٚلہِ لیکھٕ بہٕ therefore f of x is continuous in D2 also۔ یہِ اوس نا D2؟ گوٚو thus function is continuous۔ اتھ لیکھو أسۍ answer, hence function is continuous۔ یا أمۍ اوس لیوٚکھمُت find all points of discontinuity یتھ کوسچن، أسۍ لیکھو there is no point of discontinuity۔ of given function. آوا سمجھ؟ Question number 24. Question number 24 چھُ f of x is equal to x square sine of 1 by x when x is not equal to 0 and it is equal to 0 when x is equal to 0. It is equal to 0. So we have to check the continuity of this function. Continuity of this function. توٚرا بیٹا فِکرِ؟ وٕچھ سا، بہٕ کَرٕ گۄڈٕنٮ۪تھ تیٚلہِ، بہٕ کَرٕ اَتھ سِمپلی چیک کَتھ پٮ۪ٹھ؟ X goes to 0 پٮ۪ٹھ۔ باقیَن پٮ۪ٹھ نیرِ کنٹِنیوس۔ وٕچھ سا وٕنکٮ۪س، at x is equal to 0۔ بہٕ تُلہٕ لیفٹ ہینڈ لِمِٹ یا right hand limit, in general تُلہٕ بہٕ وۄنۍ اَکُے لِمِٹ، x goes to، کیٛازِ یَتھ منٛز ما چھُ لیس دین گریٹر دین دِتھٕے؟ اَسہِ چھُنہٕ تُلُن پویِنٛٹَس پٮ۪ٹھ یہِ تیٚلہِ لیفٹ ہینڈ رایٹ ہینڈ کینٛہہ، اَسہِ چھُ ڈایریکٹ لِمِٹ تُلُن، limit f of x. So that is equal to limit x goes to 0. f of x کیٛاہ چھُ؟ مےٚ ووٚن نا x goes to 0 means x is not equal to 0. x goes to 0 مطلب کیٛاہ گوٚو؟ x goes to 0 مطلب گوٚو x is not equal to 0. یہِ چھُ اپروچِنگ کوانٹِٹی، یہِ چھُ ایگزیکٹ کوانٹِٹی۔ گوٚو تیٚلہِ نِیہِ یہِ اکھ اکھ کُس؟ x square into sine of 1 by x. شاباش۔ اَسہِ چھِ پَتہٕے ساین تھیٖٹا چھُ لاے گژھان بِٹویٖن -1 اینڈ +1۔ کیٛاہ چھُ گژھان؟ -1 اینڈ +1۔ گوٚو بہٕ دِمہٕ تیٚلہِ ڈایریکٹ ویلیو، یی 0 سُکیر گوٚو 0وٕے، اِنٹُو یِہَن کیٛاہ یی؟ یہِ یی یِتھ کٲٹھۍ بہٕ لیکھٕ اَتھ۔ مےٚ ما چھُ پَتہ کیٛاہ یی، مگر ایگزیکٹ بہٕ لیکھَس فاینایٹ کوانٹِٹی۔ کیٛاہ لیکھَس؟ Finite quantity between -1 and +1. -1 and +1. یہِ کوٚت گوٚو؟ یہِ تام تُل۔ پرابلم۔ 0 اِنٹُو فاینایٹ کوانٹِٹی، کانٛہہ تہِ کوانٹِٹی ٲسۍتن، سُہ کیٛاہ نیرِ؟ 0۔ تی نیرِ بیٹا۔ 0س کٔرۍتو ساسس، لچھس، 10 لچھن سۭتۍ ملٹِپل، سُہ کیٛاہ نیرِ؟ 0۔ یا -1 ٹُو +1س درمیان یۄس تہِ آسہِ کوانٹِٹی آسہِ، 1/2 آسہِ، 1/3 آسہِ، -1/2، سُہ تہِ بنہِ تیٚلہِ 0۔ تہٕ بیٚیہِ کرو value of the function f of 0۔ f of 0 کتھ برابر نیرِ؟ سُہ چھُ یہِ یتھ پٮ۪ٹھ، سُہ کتھ برابر چھُ اورے دِتھ؟ 0۔ گوٚو تیٚلہِ درٛاو مےٚ لِمِٹ برابر کتھ؟ Value of the function. تیٚلہِ کیٛاہ وَنہٕ بہٕ؟ Implies f of x is continuous at x is equal to 0. گوٚوا کلیئر؟ Very good. کَپٲرۍ زٕ ترٛےٚ، اکھ زٕ کوسچن کرٕ ہا بیٚیہِ۔ اَسہِ وۄنۍ روٗدۍ کَمٕے مِنٹ، زٕ کوسچن گژھن توتہِ بیٚیہِ۔ اسرار چھُنہٕ وایان کِہیٖنۍ، دراصل تٔمِس فیل گژھُن، تٔمِس چھُ نژناوُن۔ Coming events cast their shadows before. یہِ چھِ پرابلم۔ تہٕ ہُہ یُس ہُہ چھُ کیٛاہ توقیٖر، سُہ درٛاو نہٕ رِگوٗلَرَن سۭتۍ ٹوٹل کِہیٖنۍ۔ تہٕ ساورَن تہِ چھِ تھوڑا، تٔمۍ تہِ لٲج سُستی ہاوٕنۍ۔ تٔمِس باسیو مےٚ کوٚر ایٚگزامَس کینٛہہ تام، بہٕ گوٚوُس تٔرِتھ۔ کَتھ تامَتھ چھُ پَتہ ایٚپلی ایٚگزام چھُ یِنہٕ وول۔ یہِ اوس کوسچن نمبر 24، وۄنۍ گوٚو کوسچن نمبر 25۔ تھوڑا سا 25، تۄہہِ گوٚو مےٚ باسان۔ بہٕ تھاوٕ اَتھ یہِ دِتھ۔ f of x چھُ برابر sin x minus cos x. x is not equal to 0. یہِ چھُ -1 when x is equal to 0. اَسہِ چھِ کنٹِنیوٗٹی چیک کَرٕنۍ۔ باقین فنکشن، باقین ویلیوزن پٮ۪ٹھ آسہِ یہِ برابر کیٛاہ؟ گریٹر دین 0س پٮ۪ٹھ نیرِ اَتھ ہمیشہِ -1، گوٚو کنٹِنیوس۔ لیس دین ییٚمہِ ساتہٕ، سوری، گریٹر دین 0س پٮ۪ٹھ نیرِ ہمیشہِ sin c minus cos c، سۄ گٔے کنٹِنیوس۔ لیس دینس پٮ۪ٹھ نیرِ sin c cos c۔ مسلہٕ چھُ 0س پٮ۪ٹھ۔ أسۍ کَرو check at x is equal to 0. أسۍ کَرو limit check. Limit x goes to 0 f of x. مےٚ ووٚن بیٚیہِ، x goes to 0 means x is not equal to 0. تیٚلہِ یی limit x goes to 0، f of x کیٛاہ یی؟ Sin x minus cos x. دیٖتو ویلیو، sin 0 کتھ برابر گوٚو؟ 0س، ماینس cos 0 کتھ برابر؟ 1، سُہ گوٚو -1۔ ٹھیٖک گوٚو بیٹا؟ وۄنۍ کرو f of 0۔ f of 0 گوٚو x is equal to 0، سُہ تہِ کتھ برابر چھُ؟ گوٚو یہِ چھُ اتھ پٮ۪ٹھ تہِ کنٹِنیوس۔ تیٚلہِ کیٛاہ وَنہٕ بہٕ؟ امپلایز f of x is، کیٛازِ لِمِٹ درٛاو برابر ویلیو آف the function درٛاو نا؟ f of 0 تہِ چھُ -1 اورے دِتھ، f of x goes to 0 سُہ درٛاو یہِ دِتھ، is continuous at x is equal to 0. Simply it is continuous at each and every point. وۄنۍ چھِ یہِ کوسچن 26 ٹُو 29، یِم چھِنہٕ سٲری ضروٗری ہاوٕنۍ کینٛہہ۔ یِمو منٛز چھُ اکھ پارٹ اگر تۄہہِ بہٕ ہاوہو، ترٛےٚ تگنو تۄہہِ۔ اَتہِ چھُ پرٛٮ۪تھ کُنہِ منٛز ویلیو کے کَڑُن۔ اورٕ چھُ یِتھ کٲٹھۍ اورٕ لیمڈا اوس، تَمہِ ساتہٕ گٔے پَتہٕ پرابلم، لیمڈا، وۄنۍ درٛاے کنڈِشن خراب، گوٚو تَتہِ گوٚو نہٕ کٕہٕنۍ تہِ ویلیو لیمڈا۔ ییٚتہِ گژھِ ایگزسٹ کیس، کے چھُ ییٚتہِ۔ ایف آف ایکس، گۄڈٕنیُکُے کوسچن تُلہٕ بہٕ 26، k cos x divided by pi minus 2x when x is not equal to pi by 2 and it is equal to 3 when x is equal to pi by 2. اَسہِ چھُ اورَے وَنٕنۍ فنکشن چھِ، یہِ چھُ وَنان اورَے فنکشن چھِ کنٹِنیوس پاے باے 2س پٮ۪ٹھ۔ گِوٕن، بہٕ لیکھٕ تہِ سہن، given that f of x is continuous, اورَے continuous at x is equal to pi by 2۔ گوٚو اَسہِ چھُ کَڑُن کیٛاہ؟ شاباش، اَسہِ چھُ کَڑُن ویلیو آف کے۔ گوٚو ییٚلہِ کنٹِنیوس چھُ، تیٚلہِ کیٛاہ وَنہٕ بہٕ؟ تیٚلہِ وَنہٕ بہٕ limit x goes to pi by 2، f of x نیرِ تیٚلہِ برابر ایف آف پاے باے 2۔ یی چھُنہ وَنان ویلیو آف the function چھُ آسان لِمِٹَس برابر۔ یہِ چھُ اورَے کنٹِنیوس دِتھ، تَوَے ہوو مےٚ یورٕ یہِ چھُ یَتھ برابر۔ وۄنۍ ییٚلہِ بہٕ x goes to pi by 2، یہِ کَرِ اَکھ ڈیفِنیشن سیٹِسفاے، گوٚو سُہ نیرِ تیٚلہِ k into cos of pi by 2 minus نہ، اَتھ ہٮ۪کو نہٕ ڈایریکٹ أسۍ دِتھ کینٛہہ، گۄڈٕنٮ۪تھ لیکھو أسۍ۔ بہٕ پاو تۄہہِ لِمِٹ اَکھ یاد، سپیشل لِمِٹ چھُ یہِ تہِ۔ x goes to pi by 2 k cos x divided by pi minus 2x، خاص خیال تھٲیزیو، is equal to f of pi by 2، سُہ گوٚو ویلیو آف the function کیٛاہ چھُ؟ 3۔ سُہ چھُ دِتھ اورَے 3۔ مےٚ کیٛاہ تُل؟ مےٚ تُل فنکشن چھِ کنٹِنیوس، مےٚ تُل تیٚلہِ چھُ اَتھ پٮ۪ٹھ لِمِٹ برابر ویلیو آف the function, تَتہِ درٛاو مےٚ یہِ۔ مگر یُس یہِ چھُ، یہِ چھُ 0 باے 0 فارمہِ منٛز۔ اگر بہٕ دِمہٕ نا ڈایریکٹ cos پاے باے 2 گوٚو cos 90، سُہ گوٚو 0۔ Pi minus 2 into pi by 2، 2 2 گژھِ کینسل، پاے ماینس پاے کیٛاہ گوٚو؟ 0۔ یہِ چھُ لِمِٹ اکھ خاص۔ کُس لِمِٹ چھُ یہِ؟ شاید چھُ یہِ یِتھ کٲٹھۍ، 11تھس منٛز چھُ یہِ لِمِٹ اکھ ووٚنمُت۔ اکھ ٲسۍ تَتہِ پران یہِ، limit x goes to 0 sin x by x چھُ 1س برابر آسان۔ دوٚیِم اوس لِمِٹ x goes to 0، یِم تھٲیزیوکھ یاد، tan x by x، یہِ تہِ چھُ 1س برابر آسان۔ ترٛیٚیِم اوس limit x goes to 0 cos x divided by 1 minus x، cos x divided by 1 minus x، یہِ کتھ برابر چھُ آسان؟ 0 by 0، which is equal to 1س برابر آسان۔ یہِ چھُ آسان 1س برابر۔ پرہیپس چھُ یہِ 1س برابر آسان۔ مگر ییٚتہِ چھِ پاے باے 2، یہِ چھُ اَسہِ کنوٲٹ کرُن ہُتھ منٛز۔ یہِ کرہون أسۍ أتھۍ منٛز کنوٲٹ۔ وٕچھ کِتھ کٲٹھۍ کرہون۔ أسۍ وٲتۍ یوٚتَتھ۔ یہِ لیکھن بہٕ ییٚتٮ۪تھ بیٹا۔ کیٛاہ درٛاو اَسہِ؟ اَسہِ درٛاو implies limit x goes to pi by 2، x goes to pi by 2، فٲیدٕ ژول، ہاں؟